السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Class 9th, subject physics, chapter number 4, gravitation. Gravitation تہِ اوس مےٚ پننہِ سکوٗل، اوسُس بہٕ آلریڈی یہِ چیپٹر پرناوان، تہٕ ییٚتی پٮ۪ٹھ کرٕ بہٕ سٹارٹنگ۔ البتہ واریاہن گوٚو یہِ کلاس مِس، امہِ سبہٕ کرٕ بہٕ یہِ چیپٹر تہِ گۄڈٕنِکی پٮ۪ٹھ سٹارٹ۔ گریوِٹیشن چھُ چیپٹرس ناو۔ گۄڈٕنٮ۪تھ گژھِ اَسہِ پتہ آسٕنۍ چیپٹرٕچ میٖنِنگ۔ گریوِٹیشن کیٛاہ گوٚو؟ گریوِٹیشن گوٚو کٲشِر لفظن منٛز، دُنیاہس منٛز یِم تہِ کانٛہہ زٕ باڈیٖز چھِ، کانٛہہ تہِ زٕ باڈیٖز اگر أسۍ نِمو، تِمن درمیان یُس فورس آف اٹریکشن چھُ آسان، پانہٕ ؤنۍ چھِ تِم اٹریکشن کران، فورس آف اٹریکشن تِمن پانہٕ ؤنۍ آسان دُنیاہس منٛز، تتھ دپو أسۍ گریوِٹیشن۔ کٲشِر پٲٹھۍ، یہِ ہیٚکہِ دُنیاہس منٛز کُنہِ تہِ دۄن باڈیزن درمیان ٲسِتھ۔ فار ایگزامپل، وُنۍ چھِ اکھ کٔنۍ، بیٚیہِ چھِ بیٛاکھ کٔنۍ، ییٚلہِ یِم پانہٕ ؤنۍ آسن، فار ایگزامپل، لرِ لرِ، یِمن درمیان چھِ آسان اکھ فورس آف اٹریکشن، تتھ چھِ أسۍ ونان گریوِٹیشن۔ یہِ چھِ دُنیاہس منٛز آسان ہر کُنہِ باڈی درمیان، چاہے سۄ بٔڑ آسیا یا چاہے سۄ لۄکٕٹ آسیا، ہر کُنہِ پٮ۪ٹھ چھِ یہِ آسان۔ انگلش پٲٹھۍ ونہٕ بہٕ، it is defined as the force of attraction between any two bodies in the universe. کائنات میں کوئی بھی دو چیزیں جو ہوتی ہے، ان کے درمیان جو فورس آف اٹریکشن ہوتا ہے، اس کو ہم گریویٹیشن بولتے ہیں۔ جو یہ فورس ہوتا ہے، یہ پریزنٹ ہوتا ہے دنیا میں ہر کسی دو چیزوں کے درمیان، چاہے وہ چھوٹے ہوں گے یا بڑے ہوں گے، چاہے تِم چیٖز بٔڑۍ ٲسۍتن یا لۄکٕٹۍ ٲسۍتن، یِمن درمیان چھِ فورس آف اٹریکشن آسان۔ I will repeat, it is defined as the force of attraction between any two bodies in the universe. This force is present between any two bodies irrespective of its size. بہٕ وَنہٕ کٲشِر پٲٹھۍ بیٚیہِ اَکہِ لَٹہِ، تِکیٛازِ ویری اِمپاٹنٹ ٹاپِک چھُ یہِ۔ کٲنٛسہِ ما آسہِ کانٛہہ ڈاوُٹ یَتھ منٛز؟ گریوِٹیشن گوٚو کٲشِر پٲٹھۍ، دُنیاہَس منٛز یِم تہِ کانٛہہ زٕ باڈیٖز آسان چھِ، باڈی گوٚو چیٖز، اوبجیکٹ ؤنۍتوس، باڈی ؤنۍتوس، تھِنٛگ ؤنۍتوس، یِمَن درمیان چھِ آسان فورس آف اٹریکشن۔ تتھ فورس آف اٹریکشن چھِ ونان گریوِٹیشن۔ یُس یہِ گریوِٹیشن آسان چھُ، یہِ چھُ دُنیاہس منٛز ہر کُنہِ باڈی باڈیز وۄنۍ بجہِ آسان، تِہُنٛد چھِ أسۍ فیٖل ہٮ۪کان کٔرِتھ، یِم لۄکٕٹۍ چھِ آسان، تِہُنٛد چھِنہٕ أسۍ فیٖل ہٮ۪کان کٔرِتھ کینٛہہ۔ امہِ پتہٕ یہِ اوس چیپٹرُک تھوڑا ڈیفِنِشن۔ اتھ منٛز چھِ أسۍ گۄڈٕنیُک ٹاپِک یِوان، یتھ أسۍ ونان چھِ گریوِٹیشنل فورس، یا ؤنۍتوس گریوِٹی، تہٕ اتھ کٕم پراپرٹیز چھِ آسان۔ گریوِٹیشن فورس کیٛاہ گوٚو، یا اتھ چھُ بیٛاکھ ناو گریوِٹی تہِ۔ یُس یہِ گریوِٹیشن آسان چھُ، گریوِٹیشنل فورس ؤنۍتوس یا گریوِٹی ؤنۍتوس، یہِ تہِ چھُ اکہِ قٕسمُک گریوِٹیشنٕے، مگر اتھ منٛز گژھِ دۄیو باڈیزو منٛز اکھ ضروٗری زٔمیٖن آسٕنۍ۔ تِکیٛازِ راتھ کوٚر مےٚ أکۍ سٹوڈنٹن فون، تِمو اوس مےٚ یہِ پرنومُت، تٔمِس اوس تھوڑا ڈاوُٹ، بہٕ کرٕ یہِ کلیئر۔ وٕچھِو حظ، فار ایگزامپل، اگرے وۄنۍ کٔنۍ اکھ چھِ یا پتہٕ چھِ بیٛاکھ کٔنۍ، یِمن دۄن درمیان یُس یہِ فورس آف اٹریکشن چھُ، اتھ دپو أسۍ گریوِٹیشن۔ اتھ ہٮ۪کو نہٕ أسۍ گریوِٹی ؤنِتھ کینٛہہ۔ البتہ وۄنۍ اگر أسۍ تہٕ زٔمیٖن چھِ، دۄیو چیٖزو منٛز چھُ اکھ زٔمیٖن، تہٕ اتھ دپو أسۍ گریوِٹی۔ کتھ ترا سمجھ؟ گریوِٹی منٛز گژھِ ضروٗری دۄیو چیٖزو منٛز اکھ آسُن یہِ زٔمیٖن۔ وۄنۍ دَپہٕ بہٕ یہِ گریوِٹی یا گریوِٹیشن فورس انگلش پٲٹھۍ کیٛاہ دَپو أسۍ ڈیفِنِشن؟ انگلش پٲٹھۍ simple definition, it is a special case of a gravitation when one of the two bodies is earth. دۄیو باڈیزو منٛز اگر اکھ آسہِ ارتھ، تتھ چھِ أسۍ دپان گریوِٹی ؤنۍتوس یا دپوس أسۍ کیٛاہ؟ Gravitational force. The force with which the earth pulls the objects towards it is called gravitational force of earth or gravity. کوٗتاہ وۄنۍ اگر فرض کانٛہہ ژوٗنٛٹھ چھُ ؤسۍ پٮ۪وان، اتھ کوٗتاہ زورٕ سان چھِ زٔمیٖن پانس کُن کھِچان، یا اگر ؤسۍ پیٚیہِ یا بیٚیہِ کانٛہہ چیٖز یُس ؤسۍ پٮ۪وان چھُ، یہِ کوٗتاہ زورٕ سان چھُ بۄن کُن ؤسۍ پٮ۪وان تہٕ کوٗتاہ فورس سان چھِ اتھ زٔمیٖن پانس کُن اٹریکٹ کران، تتھ دپو أسۍ کیٛاہ؟ گریوِٹیشنل فورس آف ارتھ، یا دپو سمپل وٲرڈن منٛز گریوِٹی۔ بہٕ کرٕ رِپیٖٹ امِچ English definition, the force with which earth pulls the objects towards it is called gravitational force of earth or gravity. کوٗتاہ زورٕ سان چھِ کُنہِ چیٖزس، کوٗتاہ طاقتہٕ سان چھِ کُنہِ چیٖزس پانس کُن کھِچان زٔمیٖن، تتھ دپو أسۍ گریوِٹیشنل فورس یا دپو سمپلی گریوِٹی۔ تہٕ یہِ چھِ اَمہِ گریوِٹی سۭتی، it is because of gravity, it is due to gravity. Gravity سۭتی چھُ آسان کہِ ہر کانٛہہ چیٖز یُس ؤسۍ پٮ۪وان چھُ، سُہ چھُ پٮ۪وان کُکُن؟ زٔمیٖنَس کُن۔ ییٚلہِ أسۍ سُہ یَلہٕ چھِن ترٛاوان فرام ہایٹہِ، ہایٹہِ پٮ۪ٹھ ییٚلہِ أسۍ چیٖز یَلہٕ چھُن ترٛاوان، فار ایگزامپل، بہٕ کھوٚتُس سلیب پٮ۪ٹھ، سلیب پٮ۪ٹھ ترٛٲو مےٚ کٔنۍ اکھ یَلہٕ، سُہ کُکُن چھُ پٮ۪وان؟ سُہ چھُ پٮ۪وان بۄن کُن۔ کیٛازِ چھُ بۄن کُن پٮ۪وان؟ Because زٔمیٖن چھِ اَتھ اکھ فورس لاگان، یَتھ أسۍ وَنان چھِ گریوِٹی فورس، یا چھُس کیٛاہ، گریوِٹیشنل فورس۔ یہِ آسہِ تۄہہِ ساروِیو بوٗزمُت، یہِ گریوِٹیشنٕچ چھِ اَمیُک کنسپٹ جناب اِسحاق نیوٹن، ییٚلہِ تٔمۍ باغس منٛز گوٚو، ژوٗنٛٹھ پیوٚو بۄن کُن، أمۍ دوٚپ، یہِ کیٛازِ پیوٚو بۄن کُن؟ أمۍ کوٚر أتھۍ پٮ۪ٹھ ایکسپیرمنٹس، أتھۍ پٮ۪ٹھ کوٚر أمۍ تحقیٖق۔ تَتہِ دوٚپُن کہِ زٔمیٖنَس منٛز چھُ کُس تام فورس، یَتھ أسۍ پَتہٕ تٔمی تھوٚو ناو گریوِٹی فورس، یا دوٚپنَس گریوِٹیشنل فورس۔ تھوڑا بہت وَنہٕ بہٕ انگلش پٲٹھۍ۔ It is due to gravity that all the objects fall towards the earth when released from height. ییٚلہِ تہِ أسۍ کانٛہہ چیٖز چھِن ہایٹہِ پٮ۪ٹھ یَلہٕ ترٛاوان، سُہ چھُ پٮ۪وان بۄن کُن۔ کیٛازِ چھُ پٮ۪وان بۄن کُن؟ تِکیٛازِ زٔمیٖنَس منٛز چھُ اکھ فورس، یَتھ أسۍ وَنان چھِ گریوِٹی، یا چھِ أسۍ وَنان گریوِٹیشنل فورس۔ فار ایگزامپل، ییٚمہِ ساتہٕ أسۍ اکھ کٔنۍ چھِن یَلہٕ ترٛاوان تھزرٕ پٮ۪ٹھ، سۄ چھِ پٮ۪وان زٔمیٖنَس کُن۔ کیٛازِ چھِ پٮ۪وان؟ تِکیٛازِ زٔمیٖن چھُ تَتھ پٮ۪ٹھ ایگزٲرٹ کران، لاگان اکھ فورس آف اٹریکشن اَتھ زٔمیٖنَس کُن، اَتھ کَنہِ پٮ۪ٹھ، اَوَے چھُس کُکُن؟ پانَس کُن پاوان۔ رِپیٖٹ کرٕ بہٕ یہِ in English definition. A stone dropped from a height fall towards the earth, یہِ چھُ زٔمیٖنَس کُن پٮ۪وان، because the earth exerts a force of attraction on the stone and pulls it down. اَوَے چھُ کُکُن پٮ۪وان ؤسۍ؟ بۄن کُن۔ وۄنۍ وَنہٕ بہٕ پراپرٹیز آف گریوِٹی۔ گریوِٹی ہٕنٛز پراپرٹیز کیٛاہ چھِ، خٲصیت؟ نمبر 1، یُس گریوِٹی فورس چھُ، یہِ چھُ آلویز آسان اٹریکٹِو۔ کٲشِر پٲٹھۍ چھُ ہمیشہ چیٖزس پانس کُن کھِچان۔ کٕہٕنۍ تہِ کانٛہہ چیٖز آسہِ دُنیاہَس منٛز کینٛہہ کہِ تَتھ کیٛاہ یی ہیوٚر کُن دَکہٕ۔ اگر أسۍ کانٛہہ تہِ چیٖز یَلہٕ ترٛاوہون دُنیاہَس منٛز، سُہ چھُ پٮ۪وان کُکُن؟ زٔمیٖنَس کُن۔ تِکیٛازِ یُس یہِ گریوِٹی فورس چھُ آسان، یہِ چھُ آلویز اٹریکٹِو۔ یہِ دِیہِ نہٕ زٕہٕنۍ اِنسانَس زٔمیٖن ہیوٚر کُن دَکہٕ یا بیٚیہِ کُنہِ چیٖزَس، تِکیٛازِ یہِ چھُ آلویز آسان attractive. Number 1 point, point to be noted, gravity force is always attractive. یُس یہِ گریوِٹی فورس آسان چھُ، یُس یہِ زٔمیٖنُک طاقت، یہِ کھِچنُک طاقت آسان چھُ، یہِ چھُ آسان آلویز اٹریکٹِو۔ یہِ چھُ ہر کُنہِ چیٖزَس آلویز پانَس کُن کھِچان۔ نمبر 2، یُس گریوِٹی فورس آسان چھُ، یہِ چھُ ویٖکیسٹ فورس اِن نیچر۔ کٲشِر پٲٹھۍ چھِ کمزور فورس آسان۔ فار ایگزامپل، أسۍ تہٕ زٔمیٖن چھِ، اَسہِ درمیان چھِ آسان گریوِٹی، زٔمیٖن چھِ اَسہِ لاگان اٹریکٹ، مگر ییٚلہِ أسۍ پکان چھِ، أسۍ چھِ ہٮ۪کان آرام سۭتۍ یَلہٕ گٔژھِتھ زٔمیٖن نِش۔ That means یُس گریوِٹی فورس آسان چھُ، یہِ چھُ آسان weakest force in nature. Number 2, gravity force is weakest force in nature. یہِ چھُ آسان واریاہ کمزور۔ نمبر 3 چھُ یاد تھاوُن، گریوِٹی فورس چھُ ڈِپینڈس اپان ماس۔ یہِ چھُ وزنس پٮ۪ٹھ ڈِپینڈ کران، ماسس پٮ۪ٹھ آف ٹوٗ باڈیز، دۄن باڈیزن درمیان کوٗتاہ وزن چھُ، تتھ پٮ۪ٹھ چھُ ڈِپینڈ کران، and is directly proportional to mass. یہِ چھُ ماسس آسان ڈائریکٹلی پروپورشنل۔ بہٕ تارٕ تۄہہِ سمجھ، ڈائریکٹلی پروپورشنل مطلب کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ اگر ہسا وۄنۍ زٕ باڈی چھِ، زٕ کَنہِ چھِ، اکھ چھِ لۄکٕٹ کٔنۍ، بیٛاکھ چھِ واریاہ بٔڑ کٔنۍ، دۄشوَے زٔمیٖنَس پٮ۪ٹھ، اَسہِ کُس گژھِ سہل کٲشِر پٲٹھۍ پھِرٕنۍ؟ لۄکٕٹ کٔنۍ گژھِ، تِکیٛازِ لۄکچہِ کَنہِ چھُ وزن کم، تَتھ چھُ گریوِٹی فورس کم، اَوَے چھِ سۄ اَسہِ سہل گژھان پھِرٕنۍ۔ البتہ یُس بٔڑ کٔنۍ چھِ، تَتھ چھُ وزن زیادٕ، تَتھ ییٚلہِ وزن زیادٕ چھُ، تَتھ چھُ گریوِٹی فورس زیادٕ، اَوَے چھِ گژھان اَسہِ سَکھ پھِرٕنۍ۔ نمبر 3 پوائنٹ چھُ یاد تھاوُن، یُس یہِ گریوِٹی فورس آسان چھُ، یہِ ہسا چھُ ڈِپینڈ کران ماسس پٮ۪ٹھ، آسان چھُ ڈائریکٹلی پروپورشنل ٹُو ماس۔ ماس آسہِ کُنہِ باڈی زیادٕ، گریوِٹی آسہِ زیادٕ۔ تہٕ ماس آسہِ کم تہٕ گریوِٹی آسہِ کم۔ ژوٗرِم چھُ یاد تھاوُن، یہِ چھُ کران ڈِپینڈس اپان ڈِسٹینس، دۄن باڈیزن ڈِسٹینس کۭژاہ چھِ۔ اگر أسۍ زٕ چیٖز ٲسۍ پانہٕ ؤنۍ نزدیٖکس منٛز، that means یِمن ہسا چھِ گریوِٹی فورس آسان زیادٕ۔ زٕ چیٖز اگر أسۍ پانہٕ ؤنۍ دوٗر، تیٚلہِ دَپو یِمن چھِ اٹریکشن آسان کم۔ Gravity force depends upon distance between two bodies and is inversely proportional to distance. یہِ چھِ آسان اِنؤرسلی پروپورشنل ڈِسٹینس۔ اگر اَسہِ زٕ چیٖز آسن پانہٕ ؤنۍ نزدیٖک، تِمن چھِ فورس زیادٕ آسان۔ اگر اَسہِ زٕ چیٖز آسن پانہٕ ؤنۍ دوٗر، تِمن چھِ گریوِٹی فورس کم آسان۔ پوٗنٛژِم چھُ یاد تھاوُن، گریوِٹی فورس یُس آسان چھُ، یہِ چھُنہٕ ڈِپٮ۪نٛڈ کران میٖڈیَمَس پٮ۪ٹھ کینٛہہ۔ میٖڈیَم گوٚو اگرے کانٛہہ چیٖز آسہِ منٛزَس، فار ایٚگزامپٕل، أسۍ چھِ وٕنۍ سلیب پٮ۪ٹھ بِہِتھ، اَسہِ تہٕ زٔمیٖنَس درمیان چھِ سلیب، تیٚلہِ تہِ چھِ أسۍ بۄن کُنُے روزان، أسۍ روزو نہٕ ہیوٚر کُن کینٛہہ۔ یا اَسہِ چھِ وٕنۍ کُنہِ ساتہٕ فار ایٚگزامپٕل آنٛگنَس منٛز تھٲومٕژ کانٛہہ ترٛپال، یا وٕنۍ چھُ شیٖن آسان، زٔمیٖن چھُ الگ چیٖز، شیٖن چھُ الگ میٖڈیَم، تیٚلہِ تہِ اگر أسۍ کانٛہہ چیٖز یَلہٕ ترٛاوہون، سُہ پیٚیہِ کُکُن؟ زٔمیٖنَس کُن۔ نَتہٕ اوس اَتھ میٖڈیَم کُس؟ یہِ شیٖن اوس الگ میٖڈیَم، مگر تیٚلہِ تہِ چھُ پٮ۪وان چیٖز کُکُن ؤسۍ؟ بۄن کُنُے۔ یا اَمہِ کِنۍ دِمو بیٛاکھ ایٚگزامپٕل سِمپٕل۔ اگر أسۍ وٕنۍ کُنہِ چھِ آسان آبہٕ سَر یا آبہٕ کۄل، کانٛہہ چیٖز ترٛٲوۍ تَتھ یَلہٕ، سُہ چھُ پٮ۪وان تیٚلہِ تہِ کُکُن؟ زٔمیٖنَس کُنُے، آبَس کُنُے۔ نَتہٕ اوس اَتھ میٖڈیَم وٕنکیٚس بدل کانٛہہ، آب اوس الگ میٖڈیَم، مگر تیٚلہِ تہِ چھُ پٮ۪وان کُکُن سُہ؟ بۄن کُنُے۔ پوٗنٛژِم چھُ یاد، شیٚیِم پویِنٛٹ چھُ یاد تھاوُن، یُس یہِ گریوِٹی فورس آسان چھُ، یہِ چھُ سینٹر فورس آسان۔ سینٹر میٖنٕز گوٚو یہِ چھُ چیٖزس سینٹرس لگان۔ نمبر سٔتِم پویِنٛٹ، یہِ چھُ آسان لانٛگ ریٖچ فورس۔ اَمیُک یُس اِفیکٹ آسان چھُ، یہِ چھُ واریاہ دوٗر تام آسان، لانٛگ ریٖچ فورس۔ وۄنۍ کَرٕ بہٕ تھوڑا یِم لاسٹَس منٛز بیٚیہِ اَکہِ لَٹہِ رِپیٖٹ اِنٛگلِشَس منٛز۔ Number 1, gravity force is always attractive. Number 2, gravity force is weakest force in nature. Number 3, gravity force depends upon the mass of two bodies and is directly proportional to the mass. Number 4, gravity force depends upon distance between two bodies and is inversely proportional to distance. Number 5, gravity force does not depend upon the medium between two bodies. Number 6, gravity force is central force. Number 7, gravity force is long range force. باقٕے والسلام۔ اگرے کٲنٛسہِ کرٛٹِسایز تہِ آسہِ کرُن، نو ٹینشن۔ أکۍ لڑکن لیوٚکھ کیٛاہ تام کومنٹ، عاقب حسین، آپ کے مطلب، میں آپ کو کچھ نہیں بولوں گا، مطلب تۄہہِ کوٚروٕ کومنٹ، کوئی بات نہیں، باقٕے والسلام۔